آنٹی، ہُہ چھُنہ تٔمِس دیٖدی ہُنٛد نیٚچوٗ، سُہ حظ روٚٹ وۄنۍ مے۔ تِمو کٔر نہ راتھ لڑٲے، بکواس کوٚر تِمو، تِم حظ گٔے ترٛٲوِتھ تٔمِس نیٚچوِس۔ سۄ حظ ژٔج مالیُن۔ وۄنۍ روٚٹ مےٚ سُہ پانسٕے، مےٚ دوٚپ أمِس گژھِ أدرٕ کَل بٔلۍ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ۔ اَسہِ ما چھُ وۄنۍ پَنُن اولاد کِہیٖنۍ، وۄنۍ روٚٹ اَسہِ سُے۔ اَسہِ دوٚپ أسۍ پالوون وۄنۍ سُے۔ نَے کوٗری، أکِس بے سہارَس سہارٕ دیُن، یہِ تہِ چھےٚ کینٛہہ کَم۔ نَے اللہ تعالیٰ ہے آسی ژےٚ أتھۍ منٛز رٲضۍ۔ نَے ژےٚ چھے خۄداے سُنٛدُے قسم، یہِ نَے نظر کَرِہَس اَلدٕ بدل، یہِ نَے دَپٮ۪کھ زانٛہہ یہِ چھُنہٕ میون نیٚچوٗ کِہیٖنۍ۔ نظرے کٔرۍزٮ۪س برابر پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ۔ اللہ تعالیٰ تہِ ہے روزی تٔتھۍ منٛز خۄش۔ اِنشاء اللہ ہے بَنہِ سُہ تُہُنٛد نیک تہٕ صالحہ اولاد۔ ٹٮ۪نشن نَے ہیٚزِ نہٕ کِہیٖنۍ۔ تیٚلے سیا رَتہٕ چھَپہِ کر ژھۄپہٕ، مہ ہےٚ زُو پَنُن، مہ ہےٚ وَدُن کِہیٖنۍ۔ پیار، پیار، بہٕ اَنَے ژےٚ دۄدٕ بوتل، مہ ہےٚ ٹٮ۪نشن کِہیٖنۍ، مہ ہےٚ وَدُن کِہیٖنۍ۔ لٔج سیا رَتہٕ چھَپہِ کر ژھۄپہٕ، لٔج سیا بَلاے، لٔج یا موج پَنٕنۍ بَلاے، لٔج یا موج پَنٕنۍ بَلاے، کر ژھۄپہٕ، لٔج سیا بَلاے۔ دوٚپمو حظ أمِس نیٚچوِس دِژووا کینٛہہ؟ ہاں، أمِس گوٚبرَس دِژووا کینٛہہ؟ مےٚ حظ بوٗز یہِ اوس وَدُن ہٮ۪وان، أتۍ اوس کرٛٮ۪کھ دِوان۔ وۄنۍ چھِ حظ ٹھیٖک، ہاں؟ خٲرٕے چھُسا وۄنۍ؟ اہن حظ، تٔمۍ حظ چیٚیو پَتہٕ دۄدٕ دام ٲدۍ۔ لٔج سا سُہ بَلاے، ووٚنمَس سُہ زُو پَنُن، سُہ حظ شوٚنٛگ وۄنۍ، سُہ چھُ وٕنکٮ۪س آرام کَران۔ یہِ چھُنہٕ دۄدٕ دام چیوٚن وۄنۍ، شوٚنٛگ وۄنۍ، کوٚرُن آرام۔ بہٕ حظ ٲسٕس سونٛچان أمِس تھاوو أسۍ کینٛہہ رُت پَہمَتھ ناو۔ تُہۍ کیٛاہ چھِو سونٛچان اَتھ منٛز؟ تۄہہِ چھُو حظ کانٛہہ ناو نظرِ تَل؟ تُہۍ ؤنِو حظ تیٚلہِ سُے ناو تھاووس۔ مےٚ حظ باسان أمِس تھاوو أسۍ ؤسیٖم صٲب ناو۔ تۄہہِ کیٛاہ چھُو باسان، یہِ ناو گژھِ أمِس بہتر؟ اے سہیل احمدہ، وۄنۍ ہا لَگَے بَلاے، وۄنۍ ہا رٔچھۍ زَن یہِ نیٚچوٗ مےٚ أتھی۔ مےٚ چھُ وۄنۍ نٮ۪بَر گژھُن، بہٕ درٛاوُس وۄنۍ، مےٚ چھےٚ تَتہِ کٲم واریاہ۔ بہٕ آیوس یور خانٛدرَس پٮ۪ٹھ، خانٛدَر کَریوم، تَتہِ پٮ۪ٹھ گٔیوس نہٕ بہٕ تور کِہیٖنۍ، تَتہِ اوس بیٛاکھٕے سنٛبھالان بِزنِس۔ وۄنۍ ہا چھُ مےٚ واپَس گژھُن توٗرۍ، وۄنۍ چھُ مےٚ واپَس گژھُن۔ مہربٲنی کٔرِتھ وۄنۍ رٔچھۍ زَن یہِ میون نیٚچوٗ، أمِس تھٲیزِ خیال۔ موج ٲسٕس، تٔمِس پیٚیَس ترٛٹھ، سۄ چھےٚ خراب، تٔمۍ ژھُن یہِ لۄکٹے ترٛٲوِتھ تہٕ پانہٕ ژٔج۔ دوٚپُن، مےٚ چھُنہٕ گَرٕ کَرُن کِہیٖنۍ، ژےٚ سٲلِم چھے پَے، وۄنۍ تہِ کیٛاہ چھُے ژےٚ وَنُن؟ مگر وۄنۍ ہا وَندَے زُو پَنُن، وۄنۍ ہا تھٲیزِ أمِس نیٚچوِس میٛٲنِس خیال۔ ہے بیکٕل، ہے ژےٚ کیٛاہ ہا گوٚوُے؟ ہے سُے زَن مےٚ پَنُن اولاد چھُ، اَسہِ زَن چھُنہٕ اللہ تعالیٰ ہَن اولاد دیُتمُت، سُہ چھُسَن بہٕ پَنُن اولاد مانان۔ أسۍ ہے تٔمِس تِتھَے کٲٹھۍ رَچھان چھِ، زَن چھُ اَسہِ سُہ پَنُن اولاد۔ ہاں، ژٕ کیٛازِ چھِکھ دَپان یِم کَرَن تٔمِس منٛز فرق؟ یا أسۍ نہ کَرو تٔمِس منٛز فرق کِہیٖنۍ نہٕ۔ أسۍ حظ چھِ پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ مانان تہٕ رَچھوون تہِ أسۍ تِتھَے کٲٹھۍ۔ ژٕ ما ہےٚ ٹٮ۪نشَن کِہیٖنۍ تہِ، نیر خۄدایَس حوالہٕ، نیر، تُہُنٛد ٹٮ۪نشَن ما ہےٚ ژٕ کِہیٖنۍ نہٕ، زَن چھُ اَسہِ سُہ پَنُن اولاد۔ یہِ چھےٚ ہِشی کَتھا، سُہ چھُ چون تہِ اولاد تیُتھُے، میون تہِ اولاد تیُتھُے۔ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ نہٕ، پٔشراو رۄبَس۔ ؤسیٖم صٲبا، ژےٚ چیٚیتھا چاے، لٔج سیا بَلاے؟ ہاں، ژےٚ چھُکھ فاقَے۔ ہاں، وۄتھ چیٚو چایہِ دام، بہٕ پھِرَے چایہِ دام، لٔج سیا بَلاے۔ اَنہِ موجے، اَنہِ وۄتھ دِ چایہِ دام، بہٕ تہِ چَمہٕ چایہِ دام، بہٕ تہِ نیرٕ پَتہٕ اوٗرۍ چرکَس، بہٕ گژھٕ پَتہٕ چَکَر کَرنہِ نٮ۪بَر کُن۔ وۄتھ پھِر چایہِ دام، لٔج سیا بَلاے۔ ہے ابرار صٲبا، کیٛاہ خٲرٕے چھا؟ ژےٚ کیٛازِ موٗڈ خراب؟ ژےٚ کیٛازِ یِہوٚے بٕتھِس پٮ۪ٹھ زَن یِہوٚے موٗ لَٹکٲیِتھ ہیوٗ؟ ژےٚ کیٛازِ چھُے موٗڈ تھوٚمُت خراب؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل تہٕ مےٚ وَن۔ ہے ؤسیٖما، کیٛاہ وَنَے؟ مُصیٖبتا وَلہ، گَرِکیو لوے، گَرِکیو تُل ٹٮ۪نشَن۔ زَن چھُس بہٕ تِمَن وورٕ نیٚچوٗ، تِتھَے کٲٹھۍ چھِ مےٚ تِم برتاو کَران، تِتھَے کٲٹھۍ چھِ مےٚ تِم لایان، تِتھَے کٲٹھۍ چھِ مےٚ تِم چوب دِوان تہٕ بیٚیہِ آسان بوزناوان دۄہَے۔ ہاے بیکٕل، ہے کیٛاہ گوٚو؟ ہے مول موج حظ چھِ کُنہِ ساتہٕ کرٛٮ۪کھ تہِ کَران تہٕ زُو تہِ دِوان بَچَن ہِنٛدِ خٲطرٕ۔ اَدٕ آسہِ ہے کرٛٮ۪کھ کٔرمٕژ تہٕ وۄنۍ کیٛاہ گوٚو، ژٕ چھُکھ تٔتھۍ کَتھِ پٮ۪ٹھ وُپھان؟ ژےٚ کیٛاہ چھُے گوٚمُت، ژٕ چھُکھ تٔتھۍ کَتھِ پٮ۪ٹھ گوٚمُت اُداس؟ ژےٚ پَنُن مول موج چھی، ہاں؟ ہے کیٛاہ چھُکھ وَنان؟ اَدٕ ژےٚ تے مول موج چھی، ژےٚ چھی تِم یی کَران، ژےٚ چھی تِم دۄہَے دۄہَے لایان، ژےٚ چھی تِم میٛٲنۍ پٲٹھۍ یِتھَے کٲٹھۍ شرمنٛد کَران دۄہَے دۄہَے، ہاں؟ ژٕ وَن مےٚ۔ ہے نا بیکلا، شُکُر ہا خۄدایَس کُن۔ نا، مےٚ سۭتۍ نہ چھِنہٕ تِم یہِ کَران۔ شُکُر الحمدللہ، یہِ تہِ بہٕ تِمَن وَنان چھُس یا یہِ تہِ بہٕ منٛگان چھُس، تِم نہ چھِنہٕ مےٚ زانٛہہ تہِ کُنہِ چیٖزَس نِش رُکاوان، نہ چھِ تِم زانٛہہ مےٚ وَنان کینٛہہ، نہ چھِ مول زانٛہہ مےٚ سۭتۍ تھدِ کَتھ کَران، زٕہٕنۍ نہ زٕہٕنۍ واللہ۔ ابرار صٲبا، خٲرٕے چھا؟ ژےٚ کَتھ پٮ۪ٹھ چھِ بیگَس بٔرمٕتۍ پَلو؟ ہاں، ژےٚ کَتھ پٮ۪ٹھ چھِ یَتھ بیگَس بٔرمٕتۍ پَلو؟ ژےٚ کوٚت چھی گژھُن؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ موجی، مےٚ نہ چھُنہٕ ییٚتہِ روزُن وۄنۍ کِہیٖنۍ نہٕ۔ دۄہَے دۄہَے، دۄہَے دۄہَے، دۄہَے دۄہَے چھُ مےٚ پاپہٕ لایان۔ باقٕے دوس چھِنہ مےٚ، تِمَن چھےٚ کانٛہہ وَنان کہِ تِمَن چھِ یِتھَے کٲٹھۍ مول موج لایان۔ مےٚ چھِنہ باقٕے دوس، تِمَن چھےٚ کانٛہہ وَنان کہِ یِتھ کٲٹھۍ۔ دۄہَے دۄہَے چھُ مےٚ تُہۍ بوزناوان ہُہ تُہۍ، دۄہَے دۄہَے چھِو تُہۍ مے بوزناوان۔ مے چھُ لایان پاپہٕ دۄہَے دۄہَے۔ ہتا ابرار صٲبا، کیٛاہ چھُکھ وَنان ژٕ؟ پرٛٮ۪تھ أکِس ہا چھِ گَرِکۍ یِتھَے کٲٹھۍ مسلہٕ والان۔ تَلہ مےٚ ہاوُن اَکھ دوس ژےٚ، ییٚمِس نہٕ گَرِکۍ چھِ ژےٚ کِہیٖنۍ وَنان۔ کُس چھُے یُتھ دوس ژےٚ، ییٚمِس نہٕ گَرِکۍ چھِ کِہیٖنۍ وَنان؟ ہاں، وَنہٕ مےٚ۔ ؤسیٖما، یُس مےٚ سۭتۍ چھُ پَران، تٔمِس حظ چھِنہٕ گَرِکۍ زانٛہہ زیٖر تہِ کَران۔ بَس، مے چھِو تُہۍ ہمیشہِ کَران یہِ، زَن چھُسو بہٕ تۄہہِ منٛگتہٕ اوٚنمُت۔ ہتا بیکلا کرنس نہٕ تہٕ ادٕ کیٛاہ کرنس لٔج سۄ یہِ بلاے۔ سُہ ییٚلہِ نہٕ تِمن پنُن نیٚچوٗ چھُیی، سُہ چھُ تِمن پیٚترِس بٲے سُنٛد نیٚچوٗ۔ تِہٕنٛدِس مٲلِس ماجہِ گٔے لۄکٹہِ بکواس پانہٕ ؤنۍ، تٔمِس ژٔج موج ترٛٲوِتھ۔ اَدٕ لَگہِ بَلاے، یہِ روٗد پَتہٕ أتی، أمِس پرٛژھ نہٕ کٲنٛسے۔ اَدٕ یہِ روٚٹ پَتہٕ یِموٕے۔ یہِ چھُ تِمَن پِترِس بٲے سُنٛد نیٚچوٗ۔ اگر پَنُن نیٚچوٗ آسہِ ہاکھ نا، تِم والہٕ ہَن تٔمِس مٕسلہٕ۔ ژےٚ چھےٚ یہِ پَے، لَجہِ سا یہِ بَلاے کَرنَس تہٕ مۄہماے کَرنَس نہٕ تہٕ اَدٕ کیٛاہ کَرنَس، ژٕ وَن مےٚ؟ ہے، کیٛاہ چھُکھ وَنان ماجہِ؟ سُہ تِمَن پَنُن نیٚچوٗ چھُ، تِمَے تٔمِس تِتھ کٔنۍ چھِ رَچھان۔ ہے، ژٕ کیٛاہ وَنان؟ ؤسیٖمَے تِمَن پَنُن نیٚچوٗ چھُ، تِمَے تٔمِس تَمہِ آیہِ چھِ رَچھان، تِمنٕے زَن باسنَے چھِنہٕ دِوان۔ ژٕ کیٛاہ چھَکھ وَنان؟ ژےٚ کیٛاہ گوٚوُے؟ تہٕ ابرار صٲبا، لٔج سا یا بَلاے، سُہ نہ چھُے نہٕ تِمَن پَنُن نیٚچوٗ۔ سُہ چھُ تٔمِس تٔمسٕے پِترِس بٲے سُنٛد نیٚچوٗ، اَوَے چھِ تِم تٔمِس یِتھ کٔنۍ رَچھان، اَوَے چھِس نہٕ تٔمِس تِم کینٛہہ وَنان۔ ژےٚ ٲسٕے نہ ییٖژ کَتھ تہِ پَے، لٔج سا بَلاے، سُہ نہ چھُے نہٕ تِمَن پَنُن نیٚچوٗ، ژےٚ کیٛاہ گوٚوُے؟ السلام علیکم فاروق صٲب۔ اے فاروق صٲب، چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھُو حظ ٹھیٖک؟ وعلیکم السلام، وعلیکم السلام۔ ؤلِو، ؤلِو جِناب، تھٲیِو تشریٖف، ؤلِو، ؤلِو، بِہِو ییٚتھَس۔ اے فاروق صٲب، کر حظ آیوٕ دِلہِ پٲٹھۍ؟ آرام سانٕے آیوٕ حظ؟ ہاں، کیُتھ کارا کیُتھ چلان تَتہِ؟ بِزنِس چھا ٹھیٖکھٕے چلان؟ ہاں، کیٛاہ دٔلیٖلہ چھِ تَتہِ؟ اے، بہٕ حظ آوُس راتھٕے، راتھٕے حظ آوُس۔ وۄنۍ تہِ کیٛاہ کَرو؟ یا بِزنِس حظ ٹھیٖک چلان، شُکُر خۄدایَس کُن، سٲلِم چلان ٹھیٖک پٲٹھۍ۔ وۄنۍ دوٚپ مےٚ، بہٕ دِمہٕ گَرٕ کُن نظرا، وۄنۍ آیوس یُکُن۔ اے، کیُتھ حظ گَرٕ؟ اے، نسا ژےٚ تَمے ساتہٕ ترٛووُتھ سٲلِم تٔتھی، گَرٕ بار تہِ ترٛووُتھ تٔتھی۔ اَدٕ زَنان، سۄ تہِ ژٔجی مالیُن واپَس۔ اَدٕ سُہ شُر اوسوٕ بِچور، سُہ تہِ ترٛووُن أتھی، پانہٕ گوٚوُکھ دِلہِ، لوگُتھ بِزنِسا کَرُن۔ نیٚچوٗ نہ تُہُنٛد اَتا پَتا کینٛہہ، سُہ چھا ٹھیٖک، زِندَے چھا، تٔمِس ما ضوٚرَتھ کینٛہہ، تَتھ کُن نہٕ دیُتُتھ زانٛہہ دھیان۔ وۄنۍ چھُکھ وَنان گَرٕ، ہاں؟ اے، یہِ گٔیا اِنسٲنیت؟ ژےٚ ترٛووُتھ تَمے ساتہٕ سٲلِم پانہٕ، ژوٚلُتھ ژٕ نٮ۪بَر، نیٚچوٗ تہِ ترٛووتھَن ژےٚ ییٚتہِ، ہاں؟ اے، میٛٲنۍ غلطی کیٛاہ حظ چھِ؟ تٔمۍ یے سٲلِم ژھُن ترٛٲیِتھ، دوٚپُن، "رَچھُکھ ژٕے شُرۍ"، سۄ ژٔج پانہٕ پَنُن گَرٕ واپَس۔ اَدٕ بہٕ تہِ کیٛاہ کَرٕ ہا یِمَن شُرٮ۪ن؟ مےٚ تہِ ژھٕنۍ ترٛٲیِتھ، مےٚ دوٚپ، مےٚ کیٛاہ چھُکھ یِمَن کَرُن؟ اَدٕ مےٚ کوٚر تٔمسٕے پِترِس بٲیِس حوالہٕ، دوٚپمَس، "رَچھ ژٕے، ژےٚ چھی نہٕ اولادہ خۄدایَن دیُتمُت کِہیٖنۍ۔" اَدٕ چھُس سُے رَچھان۔ مےٚ تہِ کیٛاہ وۄنۍ تٔمِس سۭتۍ، بہٕ تہِ اوسُس یِہوٚے پَنُن بِزنِسا کَران نیٚبرٕ، پَکان اوسُس آرام سان۔ اَدٕ تٔمِس سۭتۍ یِم رَچھان چھِ، تٔمِس کیٛاہ پَرواے آسہِ؟ تۄہہِ ما چھُو وۄنۍ وٕچھان ما چھُو وۄنۍ تُہۍ؟ ہاں، تُہۍ ٲسۍ وۄنۍ مےٚ باسان وٕچھانٕے، سُہ آسہِ آز واریاہ بوٚڑ تہِ گوٚمُت، ہاں۔ اے فاروق احمد، بہٕ کیٛاہ حظ وَنو تۄہہِ؟ ہے، سُہ حظ چھُ بہتریٖن، زبردست، خوٗبصوٗرت لٔڑکہٕ بنیومُت۔ سُہ حظ نٮ۪مازَس پانٛژھ وقت پَران، محنتی لٔڑکہٕ چھُ، زبردست لٔڑکہٕ۔ تِم حظ چھِ تٔمِس تِتھ کٲٹھۍ رَچھان، زَن چھُ تِمَن سُہ پَنُن اولاد۔ تٔمِس نہ حظ چھَنہٕ آز تام تہِ پَیی کہِ تٔمِس کُس چھُ پَنُن مول موج۔ تِم نہ حظ چھِنہٕ تٔمِس منٛز أڑ رَژھ تہِ فرق کَران کِہیٖنۍ۔ بوٗزوا؟ چلو شُکُر الحمدللہ، شُکُر خۄدایَس کُن، اَتھ کُن تہِ کہِ بوٚڑ گوٚو سُہ۔ چلو، بوٚڑ چھُ تیٚلہِ گوٚمُت، تیٚلہِ چھُ شُکُر خۄدایَس کُن۔ بہٕ حظ آیوس أتھۍ سِلسِلَس منٛز تۄہہِ سۭتۍ کَتھ باتھ کَرنہِ۔ مےٚ دوٚپ، سُہ چھُ لٔڑکہٕ کَٹیر بوٚڑ گوٚمُت، سُہ چھُ ذہنی طور پٮ۪ٹھ تہِ بہتریٖن لٔڑکہٕ۔ مےٚ آزمو تٔمِس واریاہ لَٹہِ، سُہ دِیِو تۄہہِ واریاہ نفع بِزنِسَس منٛز۔ اَدٕ پَگاہ وَننو تٔمۍ، دَپنو، "یہِ چھُ سونُے نیٚچوٗ"، اَدٕ یوٗت تہِ جلدی گژھِوٕ تُہۍ أنۍوُن سُہ واپس، تُہۍ کرنٲیوُن سُہ کٲم۔ بوٗزوا؟ مےٚ بوٗز تُہۍ چھِو آمٕتۍ، بہٕ آیوس اَوَے تۄہہِ نِش۔ آ، گوٚو کَتھ چھِ یہِ، ہاں؟ مےٚ تہِ باسان، بہٕ تہِ چھُس وۄنۍ بٔڑیومُت۔ مےٚ باسان، مےٚ تہِ پَزِ وۄنۍ سُہ واپس اَنُن ییٚتھی، دِیَم کاربارَس منٛز مدد، بیٚیہِ تھٲیِم کاربارُک حِساب لیکھِتھ۔ اَدٕ سُہ تہِ گژھِ بہتر۔ مےٚ باسان، بہٕ گژھٕ تٔمِس پگاہ، دَپَس، مےٚ دِن سُہ پَنُن نیٚچوٗ واپس، نَتہٕ کَرِ سُہ تٔمِس پٮ۪ٹھ پٔزی قبضہٕ۔ پگاہ وَنٮ۪م، دَپٮ۪م، یہِ چھُ میونُے نیٚچوٗ۔ ہے، السلام علیکم۔ ہے جناب، تُہۍ چھِو حظ ٹھیٖک؟ ہے، کر حظ آیوٕ؟ ہاں؟ ہے، تُہۍ نہ حظ چھِو نہٕ أڑ رَژھ تہِ نہ حظ چھِو نہٕ تُہۍ بدلیمٕتۍ کِہیٖنۍ، تُہۍ حظ چھِو برابر تِتھی یِتھ تُہۍ ٲسوٕ۔ ہاں؟ بہٕ چھُس بٔڑیومُت تہِ، بہٕ گوٚوُس وۄنۍ بٕڑٕ تہِ، تُہۍ چھِو برابر تِتھی جوان یِتھۍ ٲسوٕ۔ ہاں؟ أڑ رَژھ تہِ چھُکھ نہٕ ژٕ بدلیومُت کِہیٖنۍ تہِ۔ ہے، آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ، بہٕ چھُس ٹھیٖک پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ ہے، وۄنۍ کیٛاہ کَرو؟ ہے، چھِ یِوانٕے بُجَر، اَتھ تہِ کیٛاہ کَرو؟ اَدٕ مےٚ ؤنۍ تو یہِ، میون نیٚچوٗ چھا ٹھیٖک پٲٹھی؟ بہٕ گٔیوس گَرٕ، سُہ اوس نہٕ تَتہِ کِہیٖنۍ، خٲرٕے چھا؟ سُہ کَتہِ چھُ؟ ہاں؟ سُہ کَتہِ میون نیٚچوٗ تۄہہِ تھوٚومُت؟ خٲرٕے چھا؟ ہے، کیُتھ حظ تُہُنٛد نیٚچوٗ؟ ہاں؟ اَدٕ سُہ حظ چھُ ٹھیٖک پٲٹھۍ، شُکُر الحمدللہ، مگر تُہُنٛد نیٚچوٗ کِتھ پٲٹھۍ چھُ؟ تُہۍ ہے تٔمِس ترٛٲیِتھ گٔیوٕ، اَسہِ ہے سُہ منٛگتہٕ رَچیو تَمہِ ساتہٕ، تُہۍ کیٛازِ چھِو وَنان تُہُنٛد نیٚچوٗ؟ ہاں؟ سُہ کَپٲرۍ گوٚو تُہُنٛد پٲدٕ؟ سُے مےٚ پوٚل، میٛانہِ خانٛدارنہِ پوٚل، سُہ اَسہِ پنٛنِس نیٚچوِ سٕنٛدۍ پٲٹھۍ پوٚل۔ تُہۍ چھِو وَنان وٕنکٮ۪س تُہُنٛد نیٚچوٗ، تُہُنٛد نیٚچوٗ کَپٲرۍ گوٚو سُہ پٲدٕ؟ ہے، ؤلِو حظ، سُہ حظ کَرِ وقتٕے فٲصلہٕ، کُہُنٛد نیٚچوٗ تہٕ کُہُنٛد چھُنہٕ کِہیٖنۍ، بوٗزتھٕ؟ تۄہہِ ییٚلہِ نہٕ اللہ تعالیٰ ہَن دیُتمُتُے چھُو، بیٚیہِ سٕنٛدٮ۪ن کیٛازِ کٔرِو قبضہٕ؟ ہاں، بیٚیہِ سٕنٛدۍ کیٛاہ شُرۍ کیٛازِ تھٲیوُکھ پانَس اَنڈَر رٔٹِتھ؟ ہاں، ییٚلہِ نہٕ اللہ تعالیٰ ہَن پانَس چھُ دیُتمُتُے، بیٚیہِ سٕنٛدۍ شُرۍ گژھن نہٕ یِتھ کٲٹھۍ رَٹٕنۍ۔ تیٚلہِ گوٚژھ نا منٛگُن اللہ تعالیٰ ہَس، بیٚیہِ سٕنٛدٮ۪ن شُرٮ۪ن گوٚژھ نہٕ یِتھ کٲٹھۍ قبضہٕ کَرُن کِہیٖنۍ نہٕ۔ سُہ گوٚو وۄنۍ بوٚڑ، وۄنۍ چھُو دَپان سُہ چھُ میون نیٚچوٗ، سۄ تھٲیے مےٚ تۄہہِ نِش اَمانَتھ۔ بیٚیہِ چھُوا وَنان سُہ چھُ سون نیٚچوٗ، یہِ کَرِ وقتٕے فٲصلہٕ، یہِ کَرِ سٲلِم وقتٕے فٲصلہٕ۔ پٔکِو، پٔکِو، بہٕ یِمہٕ واپَس توٗرۍ گَرٕ تُہُنٛد، مےٚ چھُ شُر پَنُن واپَس نیُن۔ دَنٛدَک چھِنہٕ مےٚ بوزٕنۍ کِہیٖنۍ تہِ، بوٗزوا؟ یہِ نہ حظ کوٚرُتھ نہٕ ژےٚ جان، یۄس ژےٚ مےٚ یہِ ٹاپھ وٲجِتھ۔ سُہ وقت کر یاد، ییٚمہِ ساتہٕ 19، 18 ؤری برونٛٹھ ژےٚ سُہ مےٚ نِش ترٛووتھن، دوٚپتھن، "یہِ رَچھُن مہربٲنی کٔرِتھ، أمِس چھُنہٕ پالَن وول کٕہٕنۍ نہٕ۔" ییٚمہِ ساتہٕ سُہ میٛانہِ خانٛدارنہِ تہٕ مےٚ حوالہٕ کوٚرتھن، دوٚپتھکھ، "یہِ گوٚوُ تۄہے۔" اَز چھُکھ وَنان، "مےٚ چھُ پَنُن نیٚچوٗ واپَس رَٹُن۔" ہاں، یہِ کوٚرُتھ نہٕ ژےٚ جان، وۄنۍ تھٲیزِ یاد۔ وۄنۍ وٕچھو، وۄنۍ کَرِ وقت پانَے فٲصلہٕ کہِ زٮ۪نہٕ دود چھا زیادٕ کِنہٕ پالَن دود چھُ زیادٕ۔ بوٗزتھٕ؟ چلو، کینٛہہ چھُنہٕ۔